آو۔ یا خالق جمال۔ بروز جمعہ۔ اللهم صل على محمد وآل محمد. اگر گۄڈٕنیتھ آسہِ ہا دِوان، بہٕ آسہٕ ہا پَران۔ اَتھ چھُکھ نہٕ یِوان۔ محبوب، یا خالق جمال۔ بنیاد دنیا۔ بروز جمعہ۔ اللهم صل على محمد وآل محمد۔ ہے، اَتہِ سا چھُنہٕ یَتھ منٛز پَتہٕ یِوان اَتھِ۔ کارو ؤنۍزیو، اَتھ چھُ دَب۔ کوٚرُتھ اللهم صل على محمد وآل محمد۔ کمال قدرت پنُن وارو در شکر۔ اللهم صل على محمد وآل محمد۔ جان میون خدا۔ تَتھ ہسا چھُ وۄنۍ یِتی چھِ، تِتی چھِ، سٮ۪ٹھاہ چھِ حمد خدایَس۔ مصنفس چھُ وَنُن جمعہ۔ جمعہٕکۍ کم کم فٲیدٕ چھِ۔ مضموٗنس تہِ چھُ ناو جمعہ۔ شُکروارو، یہِ چھُ ہِندی لفظ، شُکروار چھِ وَنان ہِندی پٲٹھۍ جمعہس۔ کمال ہوو قۄدرتن پنُن، سُہ تہِ اوس جمعہٕے۔ بیٛاکھ صلوات۔ کمال قدرت پنُن در شکر۔ اللهم صل على محمد۔ عطا۔ سورہ جمعہ۔ مومنن ہٕنٛدِ ناوٕ کوٚرُن سورہ جمعہ۔ قۄدرت بنووُن جمعہ دۄہ۔ مومنن دیُتُن سورہ جمعہ قرآنِ کریٖمس منٛز۔ رۄب اَمے ناوٕ اَسہِ عطا۔ سورہ جمعہ۔ سیدُ یومِ ہفتگی دا شمار روٗدا۔ غٲرتن جمعۃ المبارک دارو دوٚپُس پرہیزگار۔ فقہ شافعیس منٛز چھِ یِوان ژور عیٖد، عیٖد الفطر، عیٖد الاضحیٰ، عیٖد غدیٖر تہٕ عیٖد جمعہ۔ یُس ٲٹھن دۄہن ہُنٛد سردار بنووُن جمعہ، یہِ چھِ ہفتہٕ کِچ عیٖد آسان۔ بیٛاکھ صلوات۔ سید الیوم ہفتگی دا شمار غٲرتن گارو جمعۃ المبارک دوٚپُس پرہیز۔ زٕ وَندو بوٗزِتھ ؤنِو۔ دَپان معبوٗدا چاوتم خۄدایا جامِ جاما۔ اَوَے ووٚنوُ پھیرِتھ ؤنۍزیو زٕ وَندو۔ دَپان خۄدایا، اَتھس کُن تھٲیزیو نظر۔ چاوتم خۄدایا جامِ بگیرو، بگیرو۔ انوس نفس۔ تِمو چھِ شُنیتھ۔ واپس گژھان یتھ دُنیاہس تمام۔ تی منگان یہِ مصنف داو۔ دپان، خدایا، مےٚ دِتہٕ سُہ جامہ، یُتھ مےٚ یہِ نفس ترٛایہِ۔ چاوتم خدایا جامے۔ اللہ تعالیٰ تھٲینو صحت مےٚ سان۔ ہیٚچھنُک چھُ نوٚو دۄہ چھُ مےٚ تہِ ہیٚچھنہٕ تہٕ تۄہہِ تہِ ہیٚچھنہٕ۔ کیٛازِ مضموٗن چھُ نوٚو۔ انشاءاللہ مےٚ ما گژھِ کُنہِ جایہِ غلط، تۄہہِ گژھِ نہٕ غلط کینٛہہ، مگر ماتحتی پہمتھ روٗزِو۔ دپان خدایا، بیٚیہِ ونو یہِ کرٛٮ۪کھ۔ کیٛازِ یی بُتھِ تہِ تۄہہِ بکار۔ چاوتم خدایا جامے۔ ترٛٲیِو فاطمہ زہرا سٕنٛدِ ناوٕ ٲس یَلہٕ۔ کیٛازِ ڈَلہِ نہٕ کینٛہہ، قرآنس گژھِ نہٕ ادلہٕ بدل کینٛہہ۔ دپان خدایا، چاوتم خدایا۔ اگر یتھ پننِس نفسس کُن أسۍ ترٛاوو نظر، أسۍ سٲری چھِ گۄناہ گار۔ یہِ مصنف تہِ دعا کران، دپان، خداے، مےٚ ترٛٲوتن یہِ نفس یَلہٕ، مےٚ دِتہٕ سُہ جام اَتھ چیوٚن، یُتھ مےٚ یہِ نفس یَلہٕ ترٛایہِ، ییٚمہِ دُنیا تَلہٕ گژھٕ ہا بہٕ آزاد۔ دپان، خدایا، ہٮ۪کہٕ نہٕ حمد چون کٔرِتھ جمع، کٔرِتھ جمع۔ دپان، خدایا، ہٮ۪کہٕ نہٕ حمد چون۔ تطہیٖر کرِ ہم نَے دِل۔ دپان چھُس، خداے، کتہِ ہٮ۪کہٕ بہٕ چون حمد کٔرِتھ؟ یوٚتام نہٕ ژٕ مےٚ یتھ دِلس تطہیٖر، یوٚتام نہٕ ژٕ یہِ میون دِل چھکھ۔ مگر مصنف چھُ پکان جمعہ ونان۔ کیٛاہ ونان یہِ مصنف؟ مختصر زُبان اوسُس کران۔ ییٚمہِ کوٚر گۄڈٕ ادا نمازِ جمعہ، تو چھُ منٛز جماعت۔ اللهم صل على محمد. صلوات۔ ترجمہٕ۔ تس محب چھِس کران ترجمہٕ۔ کوتاہ بجر تہٕ کوتاہ تھزر اَتھ جمعہ کِس دۄہس۔ دپان، خدایا، چھُکھ أکِس نیکے دۄہرا احسانٕے، ؤنۍزیو مےٚ سۭتۍ سیوٚدُے۔ کران اگر اکھ نیکی انسان چھُ کران، 10 گُنہٕ ثواب چھُس دِوان اَتھ أکِس نیکی۔ دپان، خدایا، ہاوان حاجت روا سرا مہم سا۔ احسان وقتا۔ در شب جمعہ۔ چھُ حُکمِ ائمہ معصومین۔ یِمو مصنفو آو بٔرمٕتۍ صرف حدیث، صرف قرآن یِمن ما سیٖنہٕ۔ امام جعفر صادق علیہ الصلوۃ والسلام فرماوان، دپان، یُس زن شبِ جمعہ سٲنِس ناوس پٮ۪ٹھ درود سوزِ، کم سے کم گژھِ 100 صلوات سوزُن۔ پٔرِو سٲنِس شانس پٮ۪ٹھ آوازِ بلند۔ یہِ چھُ شبِ جمعہ اکھ تسبیح۔ جمعہ کِس دۄہس منٛز 1000 تسبیح۔ تِہنٛدِس شانس پٮ۪ٹھ درود سوزُن، 10 تسبیح کم سے کم۔ بیٛاکھ صلوات۔ اللہ تعالیٰ تھٲینو یہِ سَمُن پَرُن قبوٗل۔ صاحبِ نظر سُنٛد نظر کٔرِن قبوٗل۔ اَسہِ کٔرِن با غلامانِ امیر المومنین علیہ السلام والسلام معصوم۔ میانہِ بٔڑِ خدایا، شفیع شفیع مالک کربلا۔ گژھِ بیمارن بخشِش تہٕ سانٮ۪ن بیمارن سان شفایہِ کُلیہ عطا۔ میانہِ بٔڑِ خدایا، از ہر بلا تھٲیزِ محفوظ۔ میانہِ بٔڑِ خدایا، قرض کہِ لرزٕ نِش دِزِ نجات۔ میانہِ بٔڑِ خدایا، اَسہِ کٔرزِ قبرِ وسط آسان تہٕ احسان۔ ییٚمہِ دُنیا نِش باتوب تہٕ با ایمان۔ نوم شب کٔرزِ اَسہِ نِش رٲضی۔ سایہِ شب کٔرزِ بے روزی۔ زیارت چاردہ معصومین پاک کٔرزِ نصیب۔ آخرتس منٛز کٔرزِ تِہُنٛد شفاعت نصیب۔ حج بیت اللہ کٔرزِ نصیب۔ میانہِ بٔڑِ خدا، یِم زن یور مرثی بوزنہِ آے یا یِن، زنہِ مرد صغیر کبیر، سارنٕے کر حاجات نام بنام روا۔ میانہِ بٔڑِ خدا، از ہر بلا تھٲیزِ اَسہِ معاف۔ کیٛاہ کرو؟ واش پہن کڑہو، چھُنہٕ موقعے واپس۔ بتہٕ چھُ آسان لار، بُتھ چھُ آسان شام۔ پٔرِو صلوات۔ اللهم صل على محمد۔ دِ سا کھا۔ اوس کیٛاہ نصیٖب اوس جناب۔ کیٛازِ مُصیٖبتن ہٕنٛز دیگ بنے نا جنابِ زینبِ کُبریٰ۔ تِمے فریاد ژھٹان، مگر ژھٹان کُس؟ امامِ زمان علیہ السلام والسلام۔ مےٚ دِزیو معٲفی، بہٕ گوس نہٕ تور، مےٚ کوٚر وۄنۍ أتی، کیٛازِ أسۍ تہِ واتو مقصد، أسۍ تہِ کرو شٲمِلِ حال، گژھو تٔمِس سۭتۍ۔ تُہۍ دِزیو صرف وطنٕچ وَتھ اَتہِ، تِم سُہ تہِ روزِ اَسہِ رٲضۍ۔ اوس کیٛاہ نصیٖب اوس۔ ییٚمہِ ساتہٕ تمام گٔیہِ شہیٖد، جنابِ زینبِ کُبریٰ روٚٹ شامُک منزلہٕ، امام حسینن رچوو کربلا۔ ییٚلہِ ونان یہِ امامِ زمان علیہ السلام تہٕ والسلام۔ وٕچھُن پیوس بے کسہِ عبداللہ۔ السلام علیک یا حضرت عباسس تہِ سلام کران، تمامن کران سلام۔ بیٚیہِ کۄس سلام کران امام زمان؟ دپان سلام ٲسِن تِمن گُلٮ۪ن، یِمن رز آیہِ کرنہٕ۔ سُہ کران پۄپھتیٚنہِ ہُنٛد سلام یاد۔ بہٕ چھُس اوس بے کسہِ۔ جناب زینب کبریٰ پننِس مالِس۔ دوٚپنس مالہِ، یہِ بہٕ ہٮ۪تھ چھَس لاچار۔ لارو چھَم ظُلم۔ حضرت سکینہ ہٮ۪تھ چھَس وَلہٕ سا حضرت عباس کَتہِ۔ دوٚپُن، میٛانہِ پانو، بہٕ پھِرنووہَس کوچہِ بازارو۔ کوچہِ۔